اِنجینر تہِ ٲسِتھ تہٕ زٲکر تہِ ٲسِتھ. أڑۍ آز چھِنا آز کَل چھِ أڑۍ پرٛوفیسَر تہِ زٲکِر تہِ چھِ الحمدُاللہ. یہِ چھِنا اَکھ شان أکِس بَچَس, مٲلِس ماجہِ چھِنا اِفتِخار, یعنی مےٚ ہَسا کوٚر کینٛژھا اِمام حُسین علیہ صلاتُ وَسلام سٕنٛدِ خٲطرٕ. اَکھ زَمانہٕ واتہِ یُس لِٹریچَر چھُ آسان, لِٹریچَرَس چھُ آسان اَہم اَکھ وَزَن کَلچَرَس منٛز. وٕنکیٚنَس سٲنِس کَلچَرَس خٕلاف چھُ اَکھ بٔڑ بارٕ جنٛگ یِوان تُلنہٕ. سون کَلچَرٕے کٔرِوُکھ نابوٗد, یِہٕنٛز زَبانٕے ژھٕنِوُکھ نابوٗد کٔرِتھ. یِتھُے چٲنۍ زَبان تہِ گژھِ نابوٗد, چون کَلچَر تہِ گژھِ نابوٗد, چون وۄتھُن تہٕ بِہُن گژھِ نابوٗد, چٲنۍ زَبان تہِ گژھِ نابوٗد. یُس نوٚو نَسٕل آسہِ 60-70 وُہر گٔژھِتھ کٲشُر, اَسہِ آسہِ نہٕ مِلان کانٛہہ کٲشُر یُس کٲشُر آسہِ زانان. یُس یہِ کلامِ حُسین علیہ صلاتُ وَسلام چھُ, یہِ چھُ بٔڑ بارٕ اَکھ مُقاومت, ریزِسٹنس کہِ پَنُن کَلچَر بَچاونہٕ خٲطرٕ, پَنُن وجوٗد بَچاونہٕ خٲطرٕ, پَنٕنۍ زَبان بَچاونہٕ خٲطرٕ. چھِنہ آز چھِ سونٛچان کَشمیٖر یونیورسٹی منٛز چھِ گژھان سیمِنار ہَو ٹُو پِرٛزٔرٕو اَوَر کَلچَر, اَسہِ کِتھ کٔنۍ ہٮ۪کون پَنُن کَلچَر, اَسہِ نِش چھُ آلرٔڈی پَنُن کَلچَر, کیٛازِ سانٮ۪ن مَرثِیَن منٛز چھُ اَکھ تیُتھ سُہ اَکھ خوٗبی. میٛانہِ ہاے سُہ اَکھ سٹوٗڈَنٛٹ چھُس بہٕ لِٹریچَرُک, اَکھ طالبہِ علم چھُس, مےٚ چھُ لِٹریچَر پوٚرمُت سُہ, مگر کَمپِیَر چھُم کوٚرمُت کٲشُر لِٹریچَر تہٕ عربی لِٹریچَر تہٕ اِنٛگلِش لِٹریچَر تہِ. سون یُس کٲشُر لِٹریچَر چھُ, خاص کَر مَرسی, اَتھ منٛز چھِ ہر کُنہِ پہلوَس مُتعلِق کَتھ گٔمٕژ. تۄہہِ چھُو اَتھ منٛز دَنان وۄتھُن تہِ بِہُن تہِ, خاندَر تہِ, مٲنٛز تہِ لاگٕنۍ, مہراز تہِ کَڑُن, قبرِ تہِ والُن تہٕ زیُن تہِ تہٕ باقٕے چیٖز تہِ. تِم چھِ سٲری یِمو مُصنِفیٖنو تِم ایپِسوڈٕس, تِم نوٹٕس کَتھ منٛز کٔرمٕتۍ. اگر اَسہِ چھِ ژھانٛڈُن خاندَر, اَسہِ چھُ مِلان مَرثِیَن منٛز, اَسہِ چھُ مٲنٛزِ ہُنٛد کانسیٚپٹ مِلان, اَسہِ چھُ أتھۍ مَرثِیَن منٛز مِلان. یُتھُے وِلادت چھِ گژھان, وِلادت پَتہٕ چھِ اَسہِ مُبارک تہِ مِلان, تَمام چیٖز چھِ اَسہِ مِلان أتھۍ منٛز ہِسٹرٛی. یہِ چھُنہ آمُت طِبہِ کہِ عُرفہِ کَشمیٖری لیکھنہٕ, یُس کٲشُر کَلچَر چھُ آمُت پِرٛزٔرٕو کَرنہٕ کَمَن منٛز؟ کیٛازِ مَرثی چھِ کَتھ أنٛدۍ أنٛدۍ نَژان, کَربَلاہَس أنٛدۍ أنٛدۍ, بَذاتہِ خُد اَکھ کَربَلا چھِ اَکھ سِولایزیشَن, کَربَلا چھِ اَکھ سِولایزیشَن اَکھ. وَلو کہِ زٕ مُحرَم گٔے یہِ عمارت آباد, مگر صدیَن خٲطرٕ بَنے یہِ سِولایزیشَن یُس کَلچَر حُسین علیہ صلاتُ وَسلام چھُ. علامہ اقبال ہیوٗ اَکھ فِلاسفَر شٲعر وَنان, یُس یہِ قۄران, سورُے قۄران مےٚ آو سَمٕجھ کٔمۍ سٕنٛدۍ سۭتۍ؟ اِمام حُسین علیہ صلاتُ وَسلام سٕنٛدۍ سۭتۍ. سون یُس یہِ کٲشُر کَلچَر سانیو مُصنِفیٖنو عالِمو, یِمو چھِ أتھۍ حُسینی کَلچَرَس أنٛدۍ أنٛدۍ پَنُن کَلچَر رَلومُت. پَتہٕ ژےٚ برونٛہہ کَنہِ اَکھ خوٗبصوٗرت عمارت پٲدٕ کٔرمٕژ, تٔمۍ دِژمٕژ کیٛاہ بہٕ شَکلہِ مَرثی ژےٚ برونٛہہ کَنہِ. وۄنۍ چھُنہٕ ضروٗری کہِ اَکھ زٲکِر کَرِ تیوٗت شرح یِمَن مَرثِیَن, پَتہٕ چھِ یِم پنٛنیو ہَدفو نِش تہِ ڈَلان. چھِنہ بعض اوقات زٲکِر بیٚہوان حدیٖث تہِ وَننہِ, قۄرانٕچ آیت, تَمہِ پَتہٕ تشریح, اَتھ چھِ رہبرِ معظم فرماوان بٔلکہِ حدیٖثَن پٮ۪ٹھ, رہبر موزم چھِ حدیٖثَن پٮ۪ٹھ فرماوان, طالبہِ علمَن خطیٖبَن وَنان أکِس حدیٖثَس مہٕ کٔرِو تیٖژ تشریح, پَتہٕ نیری کَمہِ حدیٖث کہِ سرحد منٛز نٮ۪بر, پَتہٕ بَنی بیٚیہِ کیٚنٛہہ چیٖز. وۄنۍ یُس کلامِ بشر آسہِ, أکِس مُصنِف سُنٛد کلام چھُ, وۄنۍ اگر بہٕ پَنٕنۍ کِنۍ اَمہِ خٲطرٕ کَرٕ کٲم, وۄنۍ کَرٕ بہٕ بُرہان پیش قۄرانہٕ سۭتۍ تہِ حدیٖث سۭتۍ, پَتہٕ چھُ یہِ تہِ نیران پنٛنہِ اَمہِ محور نِش نٮ۪بر. أسۍ چھِ اہل زبان, اَسہِ چھِ سارنٕے یِوان سَمٕجھ. آ, اگر نٔے وَزَن چھُ یِوان بَچَن سَمٕجھ, نوجوانَن سَمٕجھ, زٲکِر صٲب ہیٚکہِ گۄڈنٮ۪تھ ؤنِتھ اَمہِ وِزِ پٔرزیو یِتھ کٔنۍ, یِم یِم لفظ ہیٚکہِ, یہِ ہیٚکہِ اَکھ لفظَس تختی کٔرِتھ, وَزَن پھٕٹرٲیِتھ, الگ الگ لفظ اَسہِ ؤنِتھ. باقٕے کٲشُر چھُ سٲنِس خوٗنَس منٛز. أکِس اہلہِ زبانَس تہٕ غیر اہلہِ زبانَس یِژٕے یٲژ فرق آسان. یُس اہلہِ زبان آسہِ, أمِس چھَنہٕ ڈِکشنٔری ہِنٛز ضوٚرَتھ آسان, کیٛازِ اَسہِ چھِ زبان آسان خوٗنَس منٛز. یُس غیر ہیٚچھِ, تٔمِس چھِ ضوٚرَتھ, مگر اَسہِ چھُ سورُے کٲشُر رَگَن منٛز. اَسہِ چھُ پاے کَتھ لفظَس کیٛاہ معنی چھُ. اگر نَے پاے آسہِ, مٲلِس نِش گژھو, بٕڈِ بَبَس نِش گژھو. اَسہِ چھِ وٕنہِ
درسگاہ خیر اس مدرسہ حسین جناب حسین علیہ الصلاۃ والسلام سن امام خمینی کیاز فرماوان اس یہ مرسی اس یہ آزادی اگر یہ سپینس مز آسا تت بنہن نو لوک مرتد کہینی کیاز شرط کیا علمس علمس شرط تزکی نفس و یزکیہم یتس کالس نہ تزکی نفس گسی تیتس کالس گسی علم حاصل یہ مجالس حسینی اس یہ دائرے حسینی یہ اکس انسانس تزکی نفس کران امیک بوڑ بار تزکی نفس کرنک بوڑ بار علامت اکس انسان سن اوش یمس انسانس اوش گو ظاہر امیک مطلب ام سن دل گو نرم کیاز پاک پروردگار چھ اسہ عیسائین متعلق قرآنس مز فرماوان وجلت قلوبهم یتھے یم ذکر قرآن چھ بوزان اہند دل چھ نرم گژھان یمن چھ اوش یوان اس چون دل نرم گژھن اوش ظاہر گژھن امیک مطلب چھ چون دل گو آب ون ون رود نہ کنہ ہند پٲٹ سخ کہین کیاز پاک پروردگار بنی اسرائیل اہند دل چھ کنہ کھوت سخ حتیٰ کہ اگر کن تہ پھٹہ تمہ مز تہ آب نیران مگر یم چھ امہ تہ بیٚیہ گزریمتن مگر اس دائرہ حسینی چھ کربلا چھ یہ کیاز چھ سٲنس دلس بناوان نرم بناوان سٲنس دلس سانین اچھن تار بناوان اسہ انسانی دٲیرس مز تھاوان ژےٚ کیاز چھی ونکیٚنس دنیاہس مز کیاز چھ صرف مومنینی یٲتۍ یم علی ولی اللہ پرن وٲلی یوت فلسطین تہ غزہٕچ کتھ کران وجہ کیاز چھ وجہ چھ ژےٚ چھی کربلا ہیٚچھناوان ژےٚ چھی آزادٲری ہیٚچھناوان مظلوم کیاہ گوٚو تہٕ ظلم کیاہ گوٚو باقٕے یم چھِ یمن چھُنہٕ یِوان یہِ سمجھ کیازِ یم چھِ اصل تزینہِ دوٗر یُس کربلا نِش دوٗر آسہِ تٔمِس گژھی نہٕ فرق ظالم کیاہ گوٚو تہٕ ظلم کیاہ گوٚو تٔمِس یی نہٕ سمجھی زانٛہہ کیازِ یہِ چھُ اصل قضی یُس اسہِ ہیٚچھناوان چھُ أکِس ظالمس تہٕ مظلوٗمس درمیان کیاہ چھُ فرق سُہ چھُ اسہِ مدرسے حسین علیہ الصلاۃ والسلام ہیٚچھناوان سُہ چھُ اسہِ عاشورا ہیٚچھناوان سُہ چھُ اسہِ یِم نوا ہیٚچھناوان سُے وجہ چھُ باقٕے لُکھ دُنیہِکۍ یِم چھِ خاموش مگر اکھ قوم اکھ ملت ملت جعفری ملت تشیع یِم چھِ ہر کُنہِ جایہِ ظلمس تہٕ ظالمس خلاف کتھ کران امیُک اصل چیٖز کیاہ چھُ نتہٕ چھِ تِم تہِ پران جمعہ أسۍ تہِ پران جمعہ تِم تہِ پران نٮ۪ماز أسۍ تہِ پران نٮ۪ماز تِم تہِ گژھان جمع أسۍ تہِ گژھان جمع تِم کون کران مظلوٗم سٕنٛز کتھ کیازِ تِم چھِ قضیے کربلا نِش دوٗر تِمن چھنہٕ سمجھی آمٕژ ہیومینٹی کیاہ گوٚو انسٲنیت کیاہ گوٚو اگر